جناب شاہین صاحب میانو انگو دوشنو ات من شک زون الیکشن تو سن جماعت آئی ورسس اس لیے بنو اسی حکومت میانو بھائی اور دوستو حکومت تو حکومت گھان تہ آج تہ برو کن کینچن نین سکیمن ہند اعلان کرو میانو دوستو ات مساو حکومت کران یہ حکومت روزو انشاءاللہ الرحمن توتان کران یہ حق حکومت کرنے یمن کتن خاص خیال تھاون لکن ہند دل زینے تو یمہ جماعت ہند تو یمہ حکومت ساخت گھر روزن دلن لکن ہندین دکن دلن مز کھلت روزن میانو ووٹرو تھی دتو اس ووٹ اس گئی کامیاب سن کامیابی تہذ کامیابی بہت آج آواز بلند لوکن برو کن یہ اعلان کران کہ میانہ گھر دروازہ دہ رات تہند خاطر یلے اگر تہ کانٛہہ مشکلات درپیش آسہِ تو مابہ دولت یعنی مابہ دولت آسہِ تۄہہِ پتہٕ کنہِ کمر بست تہنٛز خدمت کرٕنۍ چھِ سون فرض چلو شکریہ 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 میانو بھائیو اور دوستو اس زن مخالف دل تو تہندو ورکرو خبر کتہ پنن عشن بہت خبر کتہ سال بت کھان اد کیا ونان بڑو ونیو ہمو لیڈرو یمو زمت لوگ نا گاس لائے نت ونس میں انا تھومت 10 بجے ٹائم اد 8 بجے ون کن تم پکان ژیر تم پکان وچ لوگ گاس لائے زمت اس لیے تم پکان یار کیا ون بہ تمہ وونمت بہ 10 بجے بج تو ون خیال تھاون امہ کتھ ہند نیرن واریاہ کامہ یہ بھیا نا بوزان واریاہ سکیم گئی لائت نئی نئی سکیم بنے اس لیے امیک مفاد نظر تل تھاؤن یہ آن ژور بنان توتی ہلارو ہمن سی یا یمن سی ہم کھیتن یمن یا یم کھیتن ہمن کت ون اس گھر پن ووٹ وول اہن یہ پوزی یہ پز پہ ممبر نا ات مز ایوانس من تو اچھا پزن پز پہ تم نا خوش تھاؤن بیٚیہِ ونے بیاکھ کتھ رات اور شاہین صٲب نِس جلسس منٛز اتا وٕچھتا کباب کھاوا اتا عیٖد زیٖٹھ کباب بہٕ چھُس وُنہِ تہِ نمن اوٚنٛگجن نہ لٮ۪وان اتا کباب پلیٹ چورا ہنی أنۍ لٲگِتھ نانہِ ہٕنٛز تہِ بڑٕ مزٕ آیو وۄنۍ اکھ کتھ ونے أسۍ چھِ ہُمن سۭتۍ یِمن سۭتۍ وۄنۍ کیٛاہ بنہِ تتھ ما ہیٚتھ امیُک کانٛہہ پرواے اگر اسہِ نہٕ کٲنٛسہِ وٕچھمُت تہِ آسو اسہِ لگہِ نا اسہِ چھُ سورُے کینٛہہ
اچھا ونو تمن شاہدین صٲبنہِ پارٹی منٛز تُہُنٛد مُخبِر بٔنِتھ تہٕ نمن ونو رحمت علی خان صٲبنہِ پارٹی منٛز تُہُنٛد مُخبِر بٔنِتھ آخر ونٕنۍ اَسہِ کیٛاہ چھُ ہُتھ سۭتۍ اَسہِ کیٛاہ چھِ اَتھ سۭتۍ اَسہِ گژھِ پنٕنۍ کٲما نیرٕنۍ یا چھُ سوز آج چھُ سانہِ خٲطرٕ ساروٕے کھۄتہٕ خوشی ہُنٛد دۄہ تُہۍ فِکرِ مےٚ بوٗز میٖٹِنٛگ منٛز چھُ تۄہہِ آمُت مایہِ ہوٹلَس سۭتۍ کَتھ کرنہِ او میڈم شفیقہ الیکشن درٛوٗن نا اقتدار روٚٹ نا اقتدار روٚٹ نا حکوٗمت بنٲو نا ٲخٕر تۄہہِ بنیوس کیبنٹ منسٹر مےٚ ہسا بوٗز خٲری کِس ذٔریعہٕ چھُ ژَس گوٚمُت ضروٗر دپان کُنی کَتھ چھُنہٕ نوٚروٕ زَن چھُنہ کوٚرمُت صحیح پان پوٚز بوٚز تہٕ یہِ اقتدار چھُنہٕ کُس بس یُن تہٕ گژھُن یاد چھُے ییٚلہِ اَسہِ پٔتمہِ لٹہِ اقتدار روو اَسہِ کۄس حالت ٲس گوٚمُت سیوٚد اوس نہٕ کانٛہہ سلام تہِ کران توتہِ بٲج گژھِ یِمن تہِ تَرِ فِکرِ آیا کہِ اقتدار آوُن کتھ چھِ ونان خۄداے گژھِ بوزنہٕ چھُ تی گژھو أسۍ وٕچھُن ژٕ کَرے ترٛاو وۄنۍ یہِ کَتھ أسۍ کَر نیرو ییٚتہِ ژٕ تیٚلہِ دِلہِ پٮ۪ٹھ چکر أسۍ ہسا ہٮ۪کو ژٕ وَن تَمہِ گۄڈٕ اکھ أسۍ ہٮ۪کو کُنہِ تہِ ساتہٕ نیٖرِتھ یہِ کیٛاہ مسلہٕ چھُ بیٚیہِ وَنے بیٛاکھ کَتھ دَپان سانہِ خٲطرٕ چھِ نَیہِ تعلیٖمس نا نٔے کواٹر بنٲومٕتۍ کیٛاہ چھُ وَنان اَدٕ کیٛاہ چھُ وَنان اَوَے چھَسَے بہٕ وَنان گۄڈَے تھٲیزِ خیال کھُلہٕ ڈُلہٕ جایہِ گِنٛدٲرۍزِ شوٗبِدار اہن سا یوٚت اکھ بیٛاکھ یِژھ ہیٚکہِ ٲخرَے چھُ کیبنِٹ مِنِسٹر لُکھ آسَن نہ مُلاقاتَس یِوان تُہنٛدِ پتہٕ ژٕ مَے بَر پرواے سون کواٹر ہَجہِ چھُ کھُلہٕ ہواہَس منٛز خلوت پٲٹھۍ بہتریٖن ریزِڈنٹ چھِ اَسہِ تَتہِ دوٚپمَے ہسا ترٛاو ژٕ وۄنۍ یہِ کَتھ مےٚ ہسا ژٕ وَن تہٕ مےٚ اَوَے میٖٹِنٛگ منٛز کُس ترٛاو سُہ وَنان خوشی آسہٕ پتہٕ لُکھ کر چھِ خۄش آسان بٔلکہِ لُکھ ہَے چھِ پٮ۪وان خۄش تھاوٕنۍ بیٚیہِ وَنے بیٛاکھ کَتھ لُکھ گٔے نہٕ کٲنٛسہِ یِم یوکُن باو چھِ نہ وٕچھان تور چھِ ٹکر کھاوان مےٚ ہسا بوٗز اکھ گٔے بٔڑ بار کَتھ دَپان گٲرمہِ کِس ذٔریعہٕ چھُ ژَس گوٚمُت توٚرمُت فِکرِ دَپان کُنی کَتھ چھُنہٕ تَتہِ نوٚومُت تِمو ہسا چھِ مگر گٲڑی کِہیٖنۍ ژٕ واریاہ سیٹہٕ پوٚز بوز چھُ بیٛاکھ کَتھ اگر نہٕ أسۍ حٮ۪کمتِ عملی برتاوہو تِمو ہسا ہارنایے أسۍ تِم تہِ چھِ نہٕ لٔڑۍ کینٛہہ تِم ہارناوٕنۍ گٔے بوٗنۍ مُلہٕ کڑنس برابر شادیٖن صٲب اکھ کَتھ وَنو بہٕ تۄہہِ وٕنکیٚنس چھُ سون وقت تُہۍ پٲیِو پٔتِم وقت یاد تۄہہِ چھُو نہ یاد اَسہِ سۭتۍ کیٛاہ گوٚو وٕنکیٚنسٕے چھِ تَش وَش کَرٕنۍ وٕنکیٚنس چھُ اَسہِ وقت اَتھس منٛز ییٚلہِ نہٕ وٕنکیٚنس کَرو تہٕ تیٚلہِ کَر کَرو اَدے بیکری مےٚ چھُ سورُے کینٛہہ یاد نوٚم 4-5 ؤری چھِنہ یِم چھِ غنیٖمت اَسہِ وٕچھ وٕچھو بیٚیِس الیکشنس منٛز کیٛاہ کرِ خۄدا تیٚلہِ زانان خۄداے کینٛہہ چھُنہٕ پرواے ژٕ تھاو دِل مطمعین مگر اکھ کَتھ وَنٕنۍ مےٚ پَنُن گرٕ تہِ چھُ کھولُن لُکھ ہٕنٛز ہمدردی چھےٚ غٲرض کَرٕنۍ صحیح کَتھ چھِ أسۍ تہِ کرو تی یہِ وقت پٮ۪ٹھٕ کران آے اور بیٚیہِ تھاوَے بیٛاکھ کَتھ ؤنِتھ لوٗکن چھِنہٕ دِوان نَکھس کھسنہٕ یِمن چھِ 100 وٕچھ چندس آسان مگر اکھ کَتھ وَنو مےٚ عوام چھُ سورُے کینٛہہ عوام چھُ اکھ بوٚڑ بار طاقت ہاں عوام اگر یژھِ نا دُنیاہس منٛز اَکہِ اکھ بوٚڑ بار اِنقلاب ہٮ۪کان أنِتھ ہَتھ تہٕ پوٚز چھَکھ ژٕ وَنان مگر سیٚدِ ما چھِ یِمن یوکُن گژھی نا تورٕ چھی نہٕ یِم واپس پھیران نتہٕ وٕچھ ژٕ ہرتالس پٮ۪ٹھ تہِ یِمے کنہِ جنگس پٮ۪ٹھ تہِ یِمے ووٹ تراونس پٮ۪ٹھ تہِ برونٛٹھ یِمے سُہ کُس مسلہٕ چھُنہٕ یتھ منٛز نہٕ یِم ووٹ چھی تراوان سوز بَنان وۄنۍ گوٚو ییٚلہِ اَسہِ عوام خۄش آسہِ عوام سۭتۍ آسہِ عوام آسہِ ووٹ ترٛاوِ اَدٕ ہٮ۪کو نہٕ أسۍ اَصٕل پٲٹھۍ حکوٗمت کٔرِتھ کِنہٕ نہ تۄہہِ تہِ گوٚو میٲنۍ کَتھ گوٚو ژھٕنہِ یِمن کَتھن سارنٕے بَلاے تہٕ جایہِ چھُ مےٚ اکھ فٲصلہٕ اکھ کوٚرمُت زِ جمیٖل صٲب تہٕ دانِش بٲے جان سوزون أسۍ مٔزیٖد ٹرینِنٛگ کرنہٕ خٲطرٕ اِنگلینڈ چھُنہ ٹھیٖک پَتہٕ
ونکس آو اس موقع یہ موقع نہ بار بار مے ون کیا پریشانی مکانس أنٛدۍ ژورو طرفو سکیورٹی گاڑے کھسن گاڑے وسن نوکر چاکر وۄنۍ ٲسۍ فکر ژٕ ون کیا ونکس لٲج شُرٮ۪ن تعلیٖم مگر مےٚ ون تہٕ اکھ کتھ اگر نہٕ شُرۍ ٹریننگ گژھِ ژٕ کۭتِس کالس منٛزٕ منٛزٕ آسان گرٕ یِوان پتہ گوٚو تہِ وہم بیا آسکھ یِم فی رٮ۪تہٕ نہ مُلاقات خٲطرٕ انناوان ژٕ روز نہٕ خۄش ژٕ گژھ خۄش پرواے چھُنہٕ کینٛہہ باقٕے خۄداے چھِ میٲنۍ اچھا ٹھیک یتھ منٛز چٲنۍ خوشی چھےٚ نہ تٔتھۍ منٛز چھِ میٲنۍ خوشی ییٚلہِ خۄش آسان تیٚلہِ چھِ سٲری أسۍ خۄش وَنو اکھ پانس دٔنۍتو زبر پہن سوٗنٛچِتھ اہن سا تہِ چھُ وۄنۍ اورٕ یورٕ نیرُن لُکھ یِنو مُلاقاتس اہن سا کیبنِٹ ویبنِٹ چھُ وۄنۍ گوٚو ژٕ چھے میٲنۍ میٖز تہِ کیٛاہ اَدٕ سا پرواے چھُنہٕ ژٕ ژاٹھ ژٕ وۄنۍ یہِ کتھ ژٕ بوز نہٕ میٲنۍ کتھ ژٕ نیر تہٕ فِلحال مےٚ چھِ بیٚکِس جایہِ گژھُن تِتہِ نیر ونکیٚنس چھِ اَسہِ کامہِ جناب مےٚ تہِ چھا تہٕ بیٚیہِ کر ژٕ أنٛدرٕ کامہِ منٛز پنٕنۍ صُبحٲے نیٖرِو خۄداے اَدٕ نیر ونان کیا ژٕ پارٹی ورکر آمٕتۍ یِمن سۭتۍ اوسُس مشور کران آیندٕ کُس لایہِ عمل ورتاوو کرنا تھا کرنا پڑھنے کمزور ووتمُت اَسہِ آسہِ الیکشن ہارنہٕ سۭتۍ فرسٹریشن آمٕژ مےٚ باسان یِم اَسہِ رۄپیہِ دِژنَے یِم چھِ یِمو مٔنٛزمیو کھیٚمژٕ ووٹن تام چھُنہٕ کِہیٖنۍ ووتمُت مگر تَوَے اَمے سپداے اور اَسہِ الیکشن مےٚ چھُ قسم کوٚرمُت یِمن مےٚ یِم رۄپیہِ دِژنَے اَکہِ اَکہِ لاگکھ کمِشن پتہٕ وٕچھ ژٕ پانے دۄد تہٕ آب ہے گژھِ الگ الگ نیرُن وَن سا مےٚ کر موٗد سوال چون ونُن تہِ آسہِ پوٚز جمع کوٚر واریاہ پارٹی سُمرٲیِتھ اِقتِدار خٲطرٕ یِم حظ چھِ یژھان سٲنۍ کینٛہہ ممبر مٔلۍ ہٮ۪تھ ایوانس منٛز یہِ ہاوُن زِ یِہنٛز اکثریت چھِ زیادٕ تاکہِ یِم یُس تہِ فٲصلہٕ ہٮ۪کن سُہ ہٮ۪کن آسٲنی سان وَن یہِ ماننہٕ خٲطرٕ چھُس نہٕ بہٕ تیار اور نہ مانن یہِ فٲصلہٕ میٲنۍ پارٹی ورکر کیٛاہ یِم ژھٕنَے اَسہِ سرکٲری گاڑٮ۪ن منٛز کٔڑِتھ یِم نِنَے اَسہِ سرکٲری گاڑِ اوے تہٕ چھُسے نَے وَنان بہٕ ہٮ۪مہٕ یِمن بدلہٕ مےٚ چھُ ونان رحمت علی خان بہٕ کرکھ یِم مختلف چیٖز بہٕ ہن رٔٹۍ رٔٹۍ پریشان پتہٕ وٕچھ ژٕ یہِ حکوٗمت کتہِ روزِ ہتاے بیٹھِ عوامے گوٚو طاقت بہٕ کرن یہوے عوام استعمال جلسہٕ جلوٗس ہے کرناوٕ ہرتال ہے کرناوٕ
हाँ पत वो ये सारे पार्टी कर इस्तेमाल पत वो ये हुकूमत कते रोज ओ लड़ाई झगड़ों से माइंड मियोन एक बोझा कार ये मस्ती साला साइड ये साला सपने में जाए थी टाइम आज कहते हैं वाले क्यों मालूम क्या छुपो ये ना पढ़ते लाइक इक़्तेदार रोटना ही जमा हाँ या इमन ऐसी जम अफसर कटे इन जमा लाइक में क्या ये ऐसे पढ़ते लाइक इक़्तेदार रोटना ही तो काहे छप हुआ था ये वाली क्राफ्ट साइड है जो है मेरे काहे छप हुआ आप मना शाल से पेट्रोल कोई चाय सब ऐसे एंजनी की मैं तो बासान फोटोस गए से टावर उस लगा आता है काहे क्या रे छाप जैसे पता बुकुल गो जयवना रहमत अली खान याइशन बाइकोस आईवी सीआईसी मैदान में प्रोन खेलाय ताई नजर बाजम आज सोलांगा ये सारी कथर मजबूर यसार जना रहमत अली साहब जना पता हाय बच्चा जिम गस्ता मजबूर है समरा देना अच्छा दूसरा नहीं ये मन वोट लेना तुम देख लो पैसा Hey, देखिए काटे का था कैसे मेल करो ये छारे चेंज करो सकाई को मार्क्स मैं तो से मैं मुझे काल दो ऐसे पांच काल दो तो कलेक्शन हाल से ले तो मुझे गाजी ये पार्टी बर का प्राणा भाई का सही मन शांति दे तो मुझे ओ रामा कलीदा कोई सब Ini semua orang yang ada situ तो क्या करा आता है जो आसान जीवन मोबाइल सुनाई करा जहां आप ये लोग वक्त के आप सुनाई वक्त इनको तो एक्सेस हो यादो को मुझे ना साहब ऐसे मौका तो ये तो मुझे ट्रेनिंग के लिए कुछ इंग्लिश अब तो यहाँ ये बॉय सब के ना 5 सिस्टर तो ये हो मुझे ट्रेनिंग करना गए परवाई उसके पास ये मुझे नहीं इक़्तेदार इस अकाउंट के हिस्से के लिए मगर तो ये तो ट्रेनिंग पापा इस बार जो होता है कोई नहीं क्या बना गोबरा बाबा ने अवलाद नहीं खतर हाचु मोइलिस माजी पेवान कहां के परबोनी की वैसा करो तुझे खतर कहां के मुश्किल बर्दाश्त मगर तू ये तो बड़ ये ट्रेनिंग के Bapak, boy jangan बोल क्या ऐसे खास ना और मुझे रोज ना कुने आता सुना खाना का मैंने रोज आसान आधार से तकिया मैं खास करो पान कोई तू और क्या समझो तो करो पान कोई और क्या अच्छा मान मगर कोई गुरु जी के ट्रेनिंग और छोटी मैं तुम्हें थोड़ा रास्ते बे वनो ब्याह का ये जो माहौल नवा सुन तो है खबर की जो ना रास पास दंगल सब जय आई मानस में या का कोई सारे पार्टी हित वर्कर छना कि मौजू बड़े पानी सूज मित पन फॉरेन कंट्री में तो बाकी पार्टी और बड़े ही काम ही मतलब क्या वाली अपनो अंदर गंजा आम से खाम रोदन किसी और इनका बदन है अगर कोई ना फ्लैजो पारे तो मां पर करो कौन चाहता मैं पति खाओगे अभी में के सारा वो की याद ही ये दूसरे जो पोस्टर क्लियर ना तैयार और बिस्मिल्लाह से कोई हो तो बोले इंग्लैंड ये चीज महीने तक कहां कार्रवाई तो ये मुझे ना ये खड़ी के पैकिंग करना खबर तैयारी तो करियो पैकिंग तो परवाह के तो नहीं जैसा अच्छा भाई का फिल्म करना पैक सामान तो बस सफर कर जाए बोनस मतलब कुछ दबानी ना मुकत करे छसाम ये मैं क्या लिखना है वन की देखा रखा है ये मैं क्या को अंदर देखनी यह जी जमहूरी मुल्क यह जी सावधान ये कहे कम कम लड़ाई कहां आईवानन में कम कुर्सी बसा आईवानन में ये लिखने का मसला होता है कि ये मन चीज़ ना जब से साले ये मने जासा अच्छी पगाना बहुत बुला पार के मरना पोड़ पार जाओ साफ हो ये बुजुर्ग जी के कमा मुखोली ट्रेनिंग से जो पगा तक क्या छोड़ा ना मगर अगर हालत खराब गई
اگر ٹینشن گو کہ اگر کیا دلیل گئی زمان سا پتہ کرو بس یہ تو سی سوئی گئی تم سا پروائی اس صبح 10 بجے عمر ما تمہیں پتہ پہن اگر تم یاد لوگos دلی کوئی نہیں چھن پروائی ژٕ بامبران اچھے تتہ واریاہ سکوٹی ژےٚ پزِ نہٕ فخر یمن چیزن کینٛہہ ییٚلہِ منسٹر کانٛہہ بنان چھُ ژٕ چھُکھ کمن چیزن سۭتۍ پنٕنۍ جنگ کران ژٕ بدل پرواے ہفتہٕ اگر نیر یمن بچن ترقی ضرورت پیش کرنس منٛز مدد وۄنۍ نہیں مان اصل کتھ کٔرِتھ راجا کتو سن جم موڑ بہت تھوکمت وچان چکا یم پارٹی ورکر کوتا شور نبر کن کران راجا یمو صٲب یہ آمتی اگر ژٕ پارٹی ژےٚ نِش نہٕ تو تیٚلہِ کوٚت گژھُن بوز راجا اکھ کتھا ونے اور ما اسی نبر کان ڈھیلا ویلا واتان یا کیا نقدی ما اسی واتان سہ اکھ چیز کٲم کران تما اتہِ أمِس بیوٚکُن سۭتۍ نا أتی حوالہٕ کران بوزتھا پرواے نہ چھُنہٕ کینٛہہ کُن کینٛہہ گژھِ سورُے آسہِ موٗجوٗد تٔتھۍ وٕچھ راجا ژٕ چھُکھ زانان شُرۍ حظ چھِم یروٕنی پران تِمن چھنا رۄپیہِ پیوان سوزنہِ فیٖس جیب خرچہٕ وغیرہ چھُ پیوان سوزُن ڈاکٹر صاحب پتہ چھُم تِمن کُس خرچہٕ بلاے چھُ لگان ژٕ کر کٲم آسہِ بہٕ کیٛاہ کُس تانۍ اَتہِ چھُکھ پارٹی برقرار ٲسۍ بس کر ژٕ اپور سوز نہٕ ژٕ یہِ جوٗر نیر پران نیر السلام علیکم جناب وعلیکم سلام وعلیکم سلام تُہۍ ٲسِو سا وارے راجل صاحب تُہۍ چھِو حظ ٹھیٖکھٕے تُہۍ چھِو حظ اصل پٲٹھۍ بہٕ اوسُس چٲنی یاد کران ژٕ بیوٚکھ وۄنۍ بہت ساجد صلح رات کٔرۍ مےٚ اکاؤنٹس منٛز نا 5 لچھ رۄپیہِ جمع ژٕ کٔرۍ زِ اکھ چیٖز کٲم 1 لچھ رٔٹۍ زِ پانس پتہٕ روٗدی نا یِم 4 لچھ یِم آسی بٲگراوٕنۍ ژٕ کٔرۍ زِ کٲم یم اتھ جلسس منٛز نہر دِنہٕ وٲلۍ آسن نا تِمن دی زِ 5-5 ساس رۄپیہِ یم شنٛگہٕ فساد کرن وٲلۍ گنڈٕ آسنے نا تِمن دی زِ 4-4 ہتھ رۄپیہِ پتہٕ یِم باقٕے ہُم گاڑِ پھٕٹراون وٲلۍ آسن نا تِمن دی زِ ٹھیٖکس 3-3 ہتھ رۄپیہِ بوٗزتھا جناب مےٚ چھُ تھوٚمُت لِسٹہٕ گۄڈے بنٲیِتھ ہے ژٕ بڑٕ گاٹُل چھُکھ ہے مےٚ چھِ پتہ ژٕ چھُکھ گاٹُل یہِ آو بڑٕ جان ژےٚ چھِیا پتہ مگر اکھ کتھا ونے یہ کٲم چھے بڑٕ ہُشٲری سان کرٕنۍ گوٚو باسُن گژھِ سٲرسٕے گژھِ سمسُپُر گژھُن کانٛہہ نہ گژھِ نہٕ کٲنٛسہِ ہُنٛد روزُن بیٚیہِ ونے بہٕ بیٛاکھ کتھ تہِ یِمو چھُے نا پگاہ تھوٚومُت فُلان پارکہِ منٛز جلسہٕ بہٕ تہِ تھاوٕ تَمے وِزِ تٔتی جلسہٕ ہے آز دِمہٕ بہٕ یِمن ہٲیِتھ کٕہٕنٛز پارٹی چھِ بٔڑ اور لوٗکھ کتھ سۭتۍ چھِ أتی ننہِ یِمن پانے رحمت علی خان کتھ چھِ ونان بوٗزتھا ژٕ کر کٲم اکھ چیٖز ژٕ نیر وٕنکیٚنس ژٕ کر کٲم ژٕ نیر ژٕ کر پگہٕچ تیٲری یِمن اَتہِ دِمہٕ بہٕ ہٲیِتھ رحمت علی کُس گوٚو جلال پارک چھِ بٔڑِتھ لوٗکو سۭتۍ جلال چھِ پارکہِ منٛز سبزی وۄٹھ لوگمُت صاحب کاکا تمام لوٗکھ چھِ ٲسِتھ آمٕتۍ اکھ کتھ بوز تُہُنٛد پارٹی چھِ جانان تمام تیٲری چھِ مُکمل کرنہٕ آمٕژ آز چھُ گۄبرا ثٲبت کرُن کٕہٕنٛز موج سۄن کولہِ کٕہٕنٛز موج کولہِ رۄب چور ونُن تہِ چھُ پوٚز اما شٲجی صٲبس تہِ آسنٕے لُکھ واریاہ سۭتۍ شُمار یِیَکھ نہٕ کینٛہہ گۄبرا لُکن ہٕنٛز مُکر کتھ گاہے چٲنۍ گاہے میٲنۍ مےٚ چھُ عُمریُن تجربہٕ ییٚلہِ یِم مُنیٖر رحمت علی خان صٲبس وٕچھن سٲری سیٚدان توٗرۍ نتہٕ ییٚمہِ ساتہٕ شٲجی صٲب یوکُنتھ یِن تمام لُکھ دوران توٗرۍ کُن یِہوے چھا چون تجربہٕ أتھۍ مُتعلق چھِ پرانٮ۪ن جنتیُن فرمان ژےٚ سۭتۍ کۭتۍ 40 لچھ مےٚ سۭتۍ کۭتۍ 40 لچھ رام صٲبس سۭتۍ کۭتۍ دوٚپمَے نا 40 لچھ گۄڈٕ وَن تہٕ مےٚ کُلے 40 لچھ ٲسۍ یِم باقٕے 40 لچھ کپٲرۍ آے تِکیٛازِ یِمن لُکن چھِ واریاہ بُتھِ آسان
تو مد نظر تکیازِ موقع شاید تو پتہ لُکھ کۭتیاہ چھِ سۭتۍ شُمار چھِنہٕ یِوان زِ نظر جناب شاہدی صاحب جناب شاہدی زندہ صاحب باد شاہدی صاحب زندہ باد کٔرۍتو خاموش میٛانیو انگو تہٕ ٲشناوو بہٕ چھُس ییٚمہِ پارٹی ہُنٛد اکھ ادناسا ؤرکر اکھ میٛانیو ؤرکرو یہِ وُنیُک تام تۄہہِ برٛونٛٹھ کنہِ فرموو تتھ پٮ۪ٹھ چھِ أسۍ سٲری کاربن تۄہہِ دِتوٗ اَسہِ ووٹ أسۍ گٔے کامیاب اَسہِ بنٲو حکوٗمت یہِ چھِ تُہنٛدِ طرفہٕ سانہِ خٲطرٕ اکھ بوٚڑ بارٕ نظرانہ اگر خۄداین بوٗز تۄہہِ چھُ اَسہِ پٮ۪ٹھ حق اگر خۄداین بوٗز یہِ تُہُنٛد حق والنہٕ نکھٕ والنہٕ خٲطرٕ چھِ أسۍ پنُن خوٗن دِنہٕ خٲطرٕ تیار میٛانیو بایو اور دوستو یۄس زن یہِ سٲنۍ جماعت چھِ یہِ چھِ اکھ مضبوٗط کلاس اتھ شکست دیُن چھنہٕ بٔڑ کتھا یِہنٛدِ خٲطرٕ کینٛہہ مگر یِمو کرے بار بار کوٗشش کہ یہ پارٹی ہارناون أسۍ مگر یِم گٔے پرٛٮ۪تھ وِزِ ناکام میٛانیو بایو اور دوستو وُنیُک تام ٲسۍ یِم میٛٲنۍ ؤرکر صرف نعرٕ دِوان بہٕ چھُس ونان نعرو سۭتۍ چھُنہٕ اندان کینٛہہ بلکہِ أسۍ دِمو تۄہہِ پریکٹِکلی ہٲیِتھ زِ سٲنۍ حکوٗمت کیٛاہ چھِ یژھان أسۍ دِمو نہٕ اِنسٲنی حقوٗقن ہٕنٛز پامٲلی ییٚتہِ گژھنہٕ سٲنۍ حکوٗمت سٲنۍ جماعت کرِ نہٕ یہِ برداشت بلکہِ أسۍ لڑو اَمہِ خٲطرٕ سٲنۍ مشیٖنری یِیہِ حرکتس منٛز یِم زنہٕ حکوٗمتن ایٚکچُوَل ٲسۍ ییٚتہِ لاگوٗ کٔرمٕتۍ پرٛٲنۍ حکوٗمتن یِم ایٚکچُوَل لاگوٗ ٲسۍ کٔرمٕتۍ أسۍ اَنو تِمن منٛز نرمی اور ییٚمہِ سۭتۍ لُکن واتہِ آرام سٲبقہٕ حکوٗمتن یِم ایٚسارو لاگوٗ ٲسۍ کٔرمٕتۍ أسۍ کرو تَمہِ کھۄتہٕ دۄگنہٕ ایٚسارو ییٚتہِ لاگوٗ بہٕ چھُس اپوزِشن پارٹی گُزٲرِش کران کہ تِم کرن ایوانس منٛز لوٗکن ہٕنٛدِ خٲطرٕ اکھ تعمیٖری رول ادا وۄنۍ گوٚو اگر تِم تہِ کرنس منٛز ناکام روٗد أسۍ لاگو تِمن خلاف اِنتوٲری تہٕ بیٚہناوو تِمن خلاف ایٚکشن تہٕ کڑو تِہُنٛد سُہ سورُے رول تہِ وانگُن نیُن یُس تِمو پننِس دورِ حکوٗمتس منٛز کوٚرمُت چھُ میٛانیو بایو تُہۍ ییٖزیو نہٕ یِہنٛزن کتھن منٛز اَسہِ چھُ یِمن خلاف اکھ وایٹ پیپر اکھ جٲری کوٚرمُت سُہ پٔرۍزیو رٔٹِو پٔرِو تِہنٛدۍ کارنامہٕ تہٕ یِہنٛدۍ کرتوٗت کیٛاہ چھِ اے لوکو میون تہِ بوٗزِو آز کر بہٕ پننٮ۪ن لیٖڈرن تۄہہِ برٛونٛہہ کنہِ کتھ سوال تُہۍ روٗزِو مےٚ گواہ زِ بہٕ ما ونہٕ غلط اگر مےٚ کُنہِ تہِ جایہِ غلطی گژھِ مےٚ دیٖزیو تتھ سزا بڑٕ چاچا ژٕ کُس ژےٚ کیٛاہ ناو ژےٚ کوٚت گژھُن ژٕ وَن تہٕ مےٚ ژےٚ کیٛاہ کَرُن ژےٚ ناو کیٛاہ چھُ بہٕ چھُس عام اِنسان بہٕ چھُس پٹرِ وول بہٕ چھُس دُکاندار بہٕ چھُس پُج بہٕ چھُس کاجر بہٕ چھُس دانٛدٕ بہٕ چھُس یتیٖم بہٕ چھُس بے آسرا بے آرو مددگار کتھ کیٛاہ چھُکھ تراوان چھُپ توتہِ چھُکھ نہٕ ونان اگر ژٕ چھُکھ کُس اگر تۄہہِ أچھ آسانو تُہۍ ہا وٕچھِو اگر تۄہہِ ژُپ آسیو تُہۍ ہا کٔرِو محسوٗس بہٕ چھُس ییٚتہِ غریٖب مُفلِس لاچار عوامُک نیوٗ تۄہہِ برٛونٛہہ کنہِ کھڑا تۄہہِ اِنصاف منٛگنہِ آمُت ہے یپٲرۍ سا ژٕ وَن سا ژٕ روز سا وَنان أسۍ چھِ بوزان عوام تہِ چھُے بوزان ژٕ وَن ژےٚ کیٛاہ چھُے وَنُن یِمہٕ کٔمہٕ گٔے مےٚ دِن نہٕ بولنہٕ تَنہٕ روٗدۍ یِمہٕ وَنان أسۍ بوزان آز وَنو أسۍ یِمہٕ بوزان بیٚیہِ بوزناو تِم سٲنۍ لیٖڈر رحمت علی خان تہٕ شاہدیٖن صٲب سون کیٛاہ سوٗنچُو
اس کت گسو یم قانون پتی گیا ایسی حکومتن بنائے صرف عوام کچھ قانون پنن شر تھز تھز ڈگری کرت بڑن محکمن مز بڑن پوسٹن پہ عش کران کرورن مز بینک بیلنس کھسویں وسویں گئے تو روز سرکاری بلڈنگ سارے حیران سن شر پوس کوتر محتاج اس نے آکار تون ژوٹ مول صبح نیرا کام کرنے کی غرض ونے چھن روزان شامس واتوان واپس یوستا حکمت عملی چھو ورنوس سجا جان ازوات پر میں شیڈو ویڈیو پر یہ وچان سرکار رویدس پرکا ظلم برداشت کران بنیاد و سانی سب چاہم لبیز ایوان اس میں واتی ہتا لوگونا کر سجا جان یدنا سانی بچائی قدم استعمال یدنا سانی انصاف خطر حضورتا ایکوٹا لڑا یدنا سانی وقار کی کہا یدنا سانی وقار کی تحفظ خطر حضورتا ایکارن تائی چھوٹی لڑائی تی جنگل مزا ہوئے تاک مقدس جائے تک ویدی تائی چھوٹی آتے کس بزدہن گھر نئی حرمی استعمال کران جناب بڑی چیک یہ تو یاد رکھیں ایسی انسان تن خطر کیا کرو تاہی سیری چوہ شاید رکھا عام لکرنا کافر سان موٹ ان کی دوائی چوہ نظری کسان پاپا چوہ بہت نظر تھی دوان تو یہ چوہ سزدے پایا آزاد تو رس بار نیران انصاف سارا چانا تیار نار چھت کرانا مغلی سوئی زندگی تیاد رہے اس برائی مسلم مزاوی سوئی شورا لائگو فتنن تا فساد امتن ایسا جانی گو روز مخشر حسا چوئی حساب جن تندہ کروز بوتی اکرا زمز لہذا بوزی بیکس کو مفاصلت اسی دیو پنی آئی سوچنا اسی دیو پنی آئی پکنا ایسا ججات آئی بلوس موت تاتا کئی گھرنوز کی بلو چیک خدا را کرتا ہوں اس پنڈے بیڑا مکان نشازات ایسا پرارو اسمائی کا خواجہ گزر یو سر رہنمائی کرے یوسا سون اقتدار اجن یوسا سون نام what is like یوس ڈرامہ اقتدار تو امیک رائٹر بون بیک لٹی امیک رائٹر تو امیک تخلیق کار سید عبدالرشید غمگین صاحب ایسے تو تہ درمیان ونکس بنفس نفیس موجود تو یمو یت تھیٹر پلیس من کام کر تمن اتہ تشریف تاکہ تھی تہ زانو تم اس زانان ٲسمٕتۍ مختار احمد ایز شاہدین چیرس امس یس گھر واجن شاہدہ علوی غلام محمد بہار ایز رحمت علی امس یس گھر واجن معروف شاعرہ معروف آرٹسٹ مہجبین انکساری محمد یوسف ڈار نفر نفر سے غلام علی زاہد حسین ایز ساجد عامر احمد ملک بڑ چاچی عامر احمد ملک
ساحل بشیر روحت ساحل بشیر بیٚیہِ ٲسۍ سپاٹ بوائز معراج بہار تو یہ کیا سپاٹ بوائز یہ کاسٹنگ گیمچ تو نیو تو ون مختصر ٹائمس مز پن زرین خیال